أسۍ کرو امہِ کھۄتہٕ برونٛہہ بیٛاکھ کتھ۔ سُہ گوٚو یہِ کہِ اگر عام چیٖز آسہِ، ییٚمہِ دُنیاہُک کانٛہہ تہِ چیٖز آسہِ، یہِ ییٚلہِ رلہِ حضوٗرن کِس ذاتس سۭتۍ، جسم مبارکس سۭتۍ، یہِ تہِ چھُ بنان برکت وول۔ اور امہِ پٮ۪ٹھ تہِ ہٮ۪کو برکت حٲصِل کٔرِتھ۔ اتھ چھِ أسۍ کینٛہہ دوس ونان، دپان، یہِ گوٚو شرک۔ خدایس علاوٕ بیٚیہِ کُنہِ چیٖز نِش چھَنہٕ برکت حٲصِل کرٕنۍ۔ تَمہِ چیٖزٕ نِش، یُس چیٖز حضوٗرن کِس ذاتس سۭتۍ وابستہٕ آسہِ یا کٲنٛسہِ ولی خدایس سۭتۍ وابستہٕ آسہِ۔ یہِ ہسا گوٚو شرک، یہِ چھُ توحیٖدس خلاف۔ یہِ چھُ میون دوست کران سوال، یہِ چھُ میون بوے کران سوال۔ یعنی سُہ کانٛہہ چیٖز، سُہ کانٛہہ تہِ چیٖز یَس نسبت آسہِ، یا آسٮ۪س رسول اللہ صلی اللہ علیہ وسلم یا کٲنٛسہِ نبیَس سۭتۍ، یا آسٮ۪س کٲنٛسہِ ولی خدایَس سۭتۍ، کٲنٛسہِ نیکَس سۭتۍ آسٮ۪س نسبت، اَمہِ نِش چھَنہٕ برکت حٲصِل کرٕنۍ، یِم سا چھُنہٕ اسلام۔ چھُ کانٛہہ دوست نہٕ سوال کران مثلاً، مگر یپٲرۍ چھُ یہِ سانٮ۪ن عقیٖدن اندر اکھ عقیٖدٕ اکھ، چھُنہ؟ أسۍ چھِ گژھان، أسۍ چھِ وُنہِ بوزان فلٲنۍ جایہِ چھُ حضوٗرن ہُنٛد مویہِ مُقدس صلی اللہ علیہ وسلم۔ أسۍ چھِ گژھان لاران تہٕ تَمہِ نِش برکت حٲصِل کران۔ یہِ چھُ سون عقیٖدٕ۔ یِتھَے پٲٹھۍ چھِ بوزان أسۍ فلٲنۍ جایہِ چھُ غوث پاکن ہُنٛد مویہِ مُقدس، یا چھُ غوث پاکن ہُنٛد جامے مُقدس، یا چھُ عصائے مُبارک۔ أسۍ چھِ گژھان، أسۍ چھِ توٚت لاران، أسۍ چھِ سارے کامہِ أتی ترٛاوان، توٚت گژھان تہٕ تَمہِ نِش برکت حٲصِل کران۔ گوٚو، یہِ چھُ اہل سُنت والجماعتُک اکھ عقیٖدٕ۔ أسۍ چھِ تِمن چیٖزن سۭتۍ تہِ محبت کران۔ اکھ گوٚو تٔمِس شخصس سۭتۍ محبت یُس خداے سُنٛد محبوب آسہِ، خداے سُنٛد ٹوٹھ آسہِ، یا آسہِ نبی، یا آسہِ سرور کائنات جناب محمد، یا آسہِ عام ولی، اکھ ولی خدا۔ ما آسہِ نبی، نبی آسہِ نہٕ سُہ کینٛہہ، بلکہِ آسہِ اکھ نیک شخص۔ اگر أمِس سۭتۍ تہِ کانٛہہ چیٖز آسہِ منسوٗب، اگر أمِس سۭتۍ تہِ کانٛہہ چیٖز آسہِ رلیومُت، أسۍ چھِ أمِس سۭتۍ تہِ محبت کران، أمِس نِش تہِ برکت حٲصِل کران۔ اگر مےٚ دوست چھُ ونان، دپان، یہِ گوٚو شرک، مگر بہٕ چھُس ونان، امہِ نِش برکت حٲصِل کرٕنۍ چھُ حُکمِ خدا تہٕ حُکمِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُس بہٕ ونان۔ مثلاً، وٕنکٮ۪ن چھُس بہٕ ونان یہِ۔ ورنہ چھُ یہِ اہل سُنت والجماعتُک عقیٖدٕ، مگر وٕنکٮ۪ن چھُس برونٛہہ کنہِ بہٕ۔ بہٕ چھُس ونان، اکھ دوست چھُ مےٚ ونان، نسا یہِ گٔے نہٕ توحیٖد، یہِ گوٚو شرک، یہِ گوٚو خدایس ورٲے غیر اللہس نِش برکت حٲصِل کرُن۔ امیُک چھُنہٕ تصور اسلامس اندر کِہیٖنۍ۔ مگر بہٕ چھُس دپان، امیُک حُکم چھُ کوٚرمُت خداین صلی اللہ علیہ وسلمن تہٕ بیٚیہِ صحابن ہٕنٛز عمل چھِ اَسہِ ثٲبت۔ سر، امہِ سۭتۍ چھِ أسۍ ثٲبت گژھان، أسۍ ہٮ۪کو یِمن چیٖزن نِش برکت حٲصِل کٔرِتھ۔ تہٕ آز تھوٚو مےٚ أتھۍ پٮ۪ٹھ موضوع۔ اَتھ چھا قرآن و سنتس منٛز دلیٖل؟ اگر أسۍ لاران چھِ فلٲنۍ جایہِ، اَتٮ۪ن چھُ مویہِ مُقدس حضوٗر صلی اللہ علیہ وسلمن ہُنٛد، فلٲنۍ جایہِ گژھو، اَتٮ۪ن چھُ غوث پاکن ہُنٛد مویہِ مُقدس، یا چھُ سُہ قمیٖض مُبارک، یا چھُ سُہ عصا مُبارک، یعنی کانٛہہ تہِ چیٖز یُس یِمن عظیٖم ذاتن سۭتۍ منسوٗب آسہِ۔ أسۍ اگر یِمن نِش برکت حٲصِل کران چھِ، خبر تۄہہِ ما گژھِ کُنہِ ساتہٕ سوال، فلٲنۍ چھُ ونان، یہِ گوٚو شرک، یہِ گوٚو شرک، یہِ گوٚو توحیٖدس خلاف۔ برکت دِنہٕ وول چھُ خدا، رحمت دِنہٕ وول چھُ خدا۔ بہٕ چھُس دپان، رحمت دِنہٕ وول چھُ خدٲے، برکت دِنہٕ وول چھُ خدٲے، مگر یہِ چیٖز چھُ رلیومُت تتھ ذاتس سۭتۍ یۄس بابرکت ذات چھِ۔ اور یہِ چیٖز تہِ چھُ بنان بابرکت، یہِ چیٖز چھُ بنان بابرکت۔ وۄنۍ گژھِ قرآن و سنتس منٛز دلیٖل اتھ آسٕنۍ، گژھِ نا آسٕنۍ؟ اگر نہٕ قرآن و سنتس منٛز دلیٖل، تیٚلہِ چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار، تیٚلہِ چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار۔ اتھ گژھِ قرآن و حدیثس منٛز دلیٖل آسٕنۍ، سۄ تہِ گژھِ سخت دلیٖل آسٕنۍ۔ بے بُنیاد دلیٖل گژھِ نہٕ آسٕنۍ۔ تٔتھۍ ضمنس منٛز کٔر مےٚ، یاد تھٲیزیو، یۄس آیہِ مبارکہ مےٚ تلاوت کٔر، یہِ چھُ سورہ بقرہ، یہِ چھُ سورہ بقرہ، سورہ نمبر 2، یُس قرآن مجیدس منٛز دوٚیِم سورہ چھُ، سورہ بقرہ، تہٕ آیت نمبر چھُ 248۔ آیت نمبر کیٛاہ چھُ؟ 248۔ اتھ منٛز چھُ فرماوان رب کائنات فرماوان، وقال لهم نبيهم إن آية ملكه أن يأتيكم التابوت فيه سكينة من ربكم وبقية مما ترك آل موسى وآل هارون۔ دراصل اکہِ قومُک واقعہ بیان کران ذات ذوالجلال حضرت اللہ۔ قرآنس اندر نبی کائنات کران بیان۔ یہِ آیت کران نازل برذات جناب محمد۔ واقعہ چھُ بنی اسرائیل اکہِ قومُک۔ بنی اسرائیل قومُک واقعہ چھُ۔ فرمان، اکھ دۄہ، اکھ زمانہ اوس سُہ، ییٚمہِ ساتن بنی اسرائیلس پٮ۪ٹھ اللہ تعالیٰ ہن پننہِ طرفہٕ پیغمبر اوس سوٗزمُت، ییٚمِس ناو اوس حضرت شموئیل علیٰ نبینا علیہ الصلوۃ والسلام۔ فرمان، أمِس پٮ۪ٹھ آو اَکہِ دۄہ اکھ ظٲلِم بادشاہ، ییٚمِس ناو اوس جالوت۔ تۄہہِ ما آسہِ کُنہِ جایہِ بوٗزمُت یہِ؟ جالوت اوس أمِس ظٲلِم بادشاہس ناو۔ یہِ اوس أہٕنٛدِس دورس اندر۔ أمۍ اوس نہٕ اسلام قبوٗل کوٚرمُت۔ فرمان، یہِ آو اَکہِ دۄہ جنگ کرنہٕ خٲطرٕ۔ یہِ جالوت آو جنگ کرنہٕ خٲطرٕ تِمن سۭتۍ، یِمو مونمُت چھُ خدا تہٕ بیٚیہِ چھُکھ ایمان اوٚنمُت اَمہِ وقتہٕ کِس پیغمبرس پٮ۪ٹھ، ییٚمِس ناو چھُ حضرت شموئیل علیٰ نبینا علیہ الصلوۃ والسلام۔ فرموو، ییٚلہِ یہِ جنگ کرنہِ یور آو، یورٕ کوٚر شموئیل علیہ السلامن فوج تیار، اسلٲمی لشکر کوٚرُن تیار، مگر امہِ لشکرُک زیُٹھ بنووُن، تٔمِس اوس ناو حضرت طالوت۔ یُس ظٲلِم بادشاہ، تٔمِس کیٛاہ ناو؟ جالوت۔ یُس أمِس خلاف مُسلمان کمانڈر کھڑا کرنہٕ آو، لشکر آیہِ کھڑا کرنہٕ، امہِ لشکرُک یُس کمانڈر اِن چیف چھُ بنوو شموئیل علیہ السلامن، رۄب سٕنٛدۍ پیغمبرن، تٔمِس کیٛاہ اوس ناو؟ حضرت طالوت۔ مگر یُس یہِ طالوت اوس، یہِ اوس اَکہِ غریٖب گرُک، اَکہِ غریٖب خاندانُک۔ چونکہ یِم مجاہدین اسلام چھِ، یُس لشکر کھڑا کرنہٕ آیہِ مُسلمانن أنٛدرٕ، یۄس جماعت آیہِ کھڑا کرنہٕ آمٕژ ظٲلِم بادشاہس خلاف جہاد کرنہٕ خٲطرٕ، یِمو منٛز ٲسۍ أمیٖر تہِ، سٲری ما ٲسۍ ہِوی، أمیٖر تہِ آسان۔ ییٚلہِ أکِس أمیٖرس غریٖب آو بناونہٕ زیُٹھ، أمِس گوٚو نہٕ یہِ برداش، ما گژھٮ۪س برداش۔ أسۍ چھِ پننہِ سوسایٹی منٛز تہِ، اگر أسۍ کُنہِ تہِ ساتہٕ کانٛہہ زیُٹھ بناوون، أسۍ چھِ گۄڈٕ تٔمِس کیٛاہ حیثیت وٕچھان؟ یہِ گژھِ دُنیٲوی اعتبار آسُن تھوٚد سانہِ کھۄتہٕ، تیٚلہِ چھِنہٕ أسۍ یہِ بادشاہ مانان۔ اگر وۄنۍ کُنہِ ساتہٕ آو بناونہٕ، مگر اَتھ چھُنہٕ دِل تٔمِس سۭتۍ آسان، تِکیٛازِ أسۍ چھِ وٕچھان حیثیتس۔ یِمو تہِ وٕچھ أہٕنٛدِس حیثیتس، ظٲہری حیثیتس۔ ییٚمِس رۄب بنایہِ زیُٹھ، ییٚمِس اکھ نبی بنایہِ زیُٹھ قومُک یا لشکرُک، أمِس چھُ انتخاب اَتٮ۪ن ظٲہری طور اکھ نبی کران، مگر اصلی انتخاب کون چھُ یہِ آسان؟ چھُنا رۄب سُنٛد؟ نبی ما چھُ خۄدایَس ورٲے کانٛہہ کٲم کران؟ ما چھُ کران خۄداے سٕنٛدِ حُکمہٕ ورٲے؟ چوٗنٛکہِ یِم دِل، یِم چھِ، یِم لُکھ چھِ، یِہِنٛدیو دِلو کوٚر نہٕ یہِ پنُن بادشاہ تسلیٖم، پنُن زیُٹھ تسلیٖم کِہیٖنۍ۔ یِم آے، دوٚپُکھ، "ژےٚ حظ بنایتھُن یہِ پنُن سون زیُٹھ، ژےٚ حظ بنایتھُن یہِ اَسہِ کمانڈر اِن چیف، مگر اَسہِ نہٕ حظ دِل مانان، اَسہِ حظ دِل دَپان نہٕ، اَسہِ گژھِ تیُتھ نفر آسُن بادشاہ، یُس دولت کہِ اعتبارٕ، حیثیت اعتبار آسہِ، سُہ تہِ گوٚژھ تھوٚدُے آسُن، اَمہِ اعتبار تہِ، یعنی أمیٖر شخص گوٚژھ آسُن۔ اکھ غریٖب أمیٖرن پٮ۪ٹھ حُکُم چلاوُن، تہٕ یہِ نہٕ چھُنہٕ دِل اَسہِ مانان، اَسہِ حظ گٔے دِل بے سکوٗن۔ سٲنۍ دِل حظ گٔے بے سکوٗن۔" فرماوان أتھۍ ضمنس منٛز کٔر یہِ رۄبن یہِ آیت نٲزِل۔ کیٛاہ فرماوان؟ وقال لهم نبيهم إن آية ملكه أن يأتيكم التابوت فيه سكينة من ربكم۔ یِمو کیٛاہ کوٚر سوال؟ سانٮ۪ن دِلن چھُنہٕ قرار، سانٮ۪ن دِلن منٛز چھُنہٕ ییٚمہِ سٕنٛز بادشاہت گژھٲنی۔ أسۍ نہ حظ چھُنہٕ، سٲنۍ دِل نہ حظ چھِ بادشاہ ماننہٕ خٲطرٕ تیارٕے۔ سٲنۍ دِل گٔے بے سکوٗن، سٲنۍ دِل گٔے بے قرار۔ فرماوان، وقال لهم نبيهم، پس فرموو تِہِنٛدۍ نبیَن تتھ پننِس قومس۔ یِمو کوٚر یہِ سوال، سٲنۍ دِل گٔے بے قرار، اَسہِ نہ حظ سکوٗنٕے۔ کیٛازِ سکوٗن یی ہا تیٚلہِ اَسہِ، ییٚلہِ ژٕ تیُتھ بناوہن بادشاہ، ییٚمِس سون دِل ایٚکسیپٹ کرِ ہے، مگر سون دِلن ییٚلہِ نہٕ مونُے، اَسہِ حظ گٔے دِل بے سکوٗن، أسۍ حظ گٔے بے چین۔ یہِ کمو کوٚر عرض؟ قومن کوٚر عرض أکِس نبیَس، أسۍ حظ گٔے بے سکوٗن، اَسہِ نہ حظ چھُنہٕ دِلن قرار۔ وٕچھِو رۄب کیٛاہ فرماوان أمۍ نبیَن کیٛاہ ووٚن، وقال لهم نبيهم، پس فرموو تِہِنٛدۍ نبیَن تتھ قومس، إن آية ملكه أن يأتيكم التابوت فيه سكينة من ربكم۔ فرموونکھ، اے نبیو تہِ، اے لوٗکو، أمۍ نبیَن ووٚن، شموئیل علیہ السلامن، اے لوٗکو، اے میانیو مانن والیو، اے خدایس پر ایمان انن والیو، تیٚلہِ پیٲرِو، تیٚلہِ کٔرِو قرار تیٖتِس کالس، ییٖتِس کالس اللہ تعالیٰ اکھ صندوق کرِ نٲزِل۔ ییٖتِس کالس اللہ تعالیٰ آسمان پٮ۪ٹھ اکھ تابوٗت کرِ نٲزِل۔ إن آية ملكه أن يأتيكم التابوت۔ یوٚت کال نہٕ اللہ تعالیٰ اکھ تابوٗت، تابوٗت معنی گوٚو صندوق۔ یوٚت کال نہٕ اللہ تعالیٰ اکھ صندوق کرِ نٲزِل، اگر تۄہہِ بے قرار دِلن قرار چھُو ضروٗرت، اگر تۄہہِ بے سکوٗن دِلن سکوٗن چھُو ضروٗرت، اگر تُہۍ بے قرار چھِو گٔمٕتۍ، تیٚلہِ پیٲرِو تیٖتِس ٹایمس، تیٖتِس کالس، ییٖتِس کالس نہٕ اللہ تعالیٰ اکھ تابوٗت کرِ نٲزِل آسمان کہِ طرفہٕ، اکھ صندوق کرِ نٲزِل آسمان کہِ طرفہٕ۔ فيه سكينة من ربكم، تتھ منٛز چھُ تُہنٛدِ خٲطرٕ سکینہ، تتھ منٛز چھُ تُہنٛدِ خٲطرٕ دِلن ہُنٛد قرار۔ سکینہ چھِ ونان قرارس، اطمینان، اطمینانِ قلب چھُ تٔتھۍ صندوقس منٛز۔ من ربكم، کٕہٕنٛدِ طرفہٕ؟ رۄب سٕنٛدِ طرفہٕ چھُ تُہنٛدٮ۪ن بے قرار دِلن قرار کتھ منٛز؟ تتھ صندوقس منٛز، یُس صندوق وۄنۍ جلدی نٲزِل گژھِ۔ نبی سُنٛد فرمان چھُ، اور یہِ چھُ کران، یہِ چھُ تَمہِ ساتہٕ یہِ واقعہ گوٚمُت، اور رۄب چھُ نَیہِ سرٕ یہِ واقعہ کران بیان کٔمِس؟ جناب محمد سورہ بقرہ ہسا۔ تیٚلہِ پیٲرِو تیٖتِس ٹایمس، ییٖتِس کالس نہٕ اللہ تعالیٰ اکھ تابوٗت نٲزِل کرِ، صندوق نٲزِل کرِ، اور تتھ منٛز چھُ تُہنٛدٮ۪ن دِلن ہُنٛد قرار من ربكم، رۄب سٕنٛدِ طرفہٕ۔ سُہ قرار چھُ رۄب سٕنٛدِ طرفہٕ تتھ صندوقس منٛز تُہنٛدٮ۪ن دِلن ہُنٛد۔ تتھ منٛز کیٛاہ چھُ اصلی؟ تی فرماوُن گوٚو، وبقية مما ترك آل موسى وآل هارون۔ یُس ہسا سُہ صندوق تۄہہِ نِش واتہِ، قرآن کران بیان، فرماوان، تتھ منٛز چھُ تِم چیٖز، یِم چیٖز موسیٰ علیہ السلامن چھِ استعمال کٔرمٕتۍ، ہارون علیہ السلامن چھِ استعمال کٔرمٕتۍ۔ ییٚلہِ تِم تبرکات تۄہہِ برونٛہہ کنہِ واتن، تُہۍ کٔرِو تِمن تبرکاتن ہٕنٛز زیارت، تۄہہِ میلہِ بے قرار دِلن قرار۔ سبحان اللہ۔ یہِ کُس ونان؟ قرآن۔ گوٚو قرآنُک نص چھُ بیان کران، سورہ بقرہ چھُ بیان کران، ییٚمِس بے قرار آسہِ دِل گوٚمُت، یُس بے سکوٗن آسہِ، یُس پریشٲنی آسہِ وولمُت، نال آسٮ۪س پریشٲنی وولمُت، یا بٮ۪مارِ آسہِ کوٚرمُت پریشان، یا کُنہِ کامہِ آسہِ کوٚرمُت پریشان، سُہ کٔرِن تِمن چیٖزن ہٕنٛز زیارت، یِم چیٖز رۄب سٕنٛدیو ٹاٹھیو آسن استعمال کٔرمٕتۍ تہٕ پتھ کُن آسن ترٛٲومٕتۍ، سُہ کٔرِن تَمِچ زیارت، اللہ تعالیٰ دِیَس بے قرار دِلس قرار۔ اگر شرک آسہِ ہا، اگر وۄنۍ تبرکاتن ہٕنٛز زیارت کرُن شرک آسہِ ہا، اللہ تعالیٰ کرِ ہا یہِ اَمہِ آیہِ بیان؟ کرِ ہا؟ گوٚو اَمہِ سۭتۍ کیٛاہ گوٚو ثٲبت؟ قرآن سۭتۍ گوٚو ثٲبت کہِ رۄبن کوٚر بیان کمن؟ رۄب سٕنٛدۍ پیغمبرن کوٚر پننِس قومس بیان، دوٚپنس، اگر تُہۍ بے قرار چھِو گٔمٕتۍ، بے سکوٗن چھِو گٔمٕتۍ، تیٚلہِ پیٲرِو۔ تیٚلہِ ہا سوزِ اللہ تعالیٰ آسمان کہِ طرفہٕ تابوٗت اکھ۔ تتھ تابوٗتس منٛز چھُ تُہنٛدٮ۪ن دِلن ہُنٛد قرار۔ مگر چھُ کیٛاہ تتھ منٛز؟ وبقية مما تركوا آل موسى وآل هارون۔ تتھ منٛز چھِ تِم چیٖز، تتھ منٛز چھِ تِم تبرکات، یِم پتھ کُن چھِ ترٛٲومٕتۍ رۄب سٕنٛدۍ پیغمبر حضرت موسیٰ علیہ السلامن تہٕ حضرت ہارون علیہ السلام۔ مگر اتہِ ما چھُ لیکھِتھ کیٛاہ کیٛاہ تبرُک چھُ؟ اتہِ ما چھُ لیکھِتھ؟ اتہِ چھُ لیکھِتھ کُلس منٛز، بقية مما تركوا آل موسى وآل هارون۔ یہِ کینٛژھا پتھ کُن ترٛوو موسیٰ علیہ السلامن تہٕ بیٚیہِ کٔمۍ؟ مگر تِمو ترٛوو واریاہ پتھ کُن۔ تِمو کیٛاہ سُہ چیٖز، کُس چیٖزا چھُ سُہ یُس اتھ منٛز چھُ اور ییٚمہِ زیارت کرنہٕ سۭتۍ یِہنٛدٮ۪ن بے قرار دِلن قرار؟ انشاءاللہ الرحمن، آز کرو کوٗشِش پننِسٕے ٹایمس پٮ۪ٹھ نماز ادا کرنٕچ۔ تہٕ مگر مہربٲنی کٔرِتھ یہِ کینٛژھا ٹایم اَسہِ وُنیُک تام بچومُت چھُ، تہٕ تُہۍ کٔرۍزیو کوٗشِش، مےٚ کُن تھٲیزیو خاص خیال۔ چوٗنٛکہِ اَتھ گٔے واریاہ تفصیٖل، اَتھ آیتس گژھٕ ہا وۄنۍ شرحس منٛز، تفسیٖرس منٛز، مُفسِرو کیٛاہ لیوٚکھ اَتھ معاملس منٛز؟ ترك آل موسى وآل هارون، اَمہِ أنٛدۍ کیٛاہ چھُ مُراد؟ مےٚ ووٚن تۄہہِ، اَتھ منٛز ٲسۍ تبرُکات، تِم چیٖز یِم پتھ کُن ٲسۍ ترٛٲومٕتۍ۔ کٔمۍ؟ موسیٰ علیہ السلامن تہٕ حضرت ہارون علیہ السلامن۔ تِمے چیٖز ٲسۍ اَتھ منٛز۔ ترك آل موسى وآل هارون۔ اَمہِ منٛز چھُ یی مُراد۔ مگر یہِ چھا بٕے یوت وَنان کِنہٕ یہِ چھُ کٲنٛسہِ لیوٚکھمُت تہِ؟ ہاں؟ میانیو عزیزو، اہل سنت والجماعتُک اکھ عقیدٕ چھُ قرآن و سنتہٕ سۭتۍ ثٲبت، مگر اَسہِ چھُنہٕ پوٚرمُتُے۔ سانیو اسلافو کٔر محنت واریاہ، مگر چوٗنٛکہِ کہِ اَسہِ پوٚر نہٕ، اَسہِ کوٚر نہٕ حٲصِلٕے کینٛہہ۔ سُے چھُ وجہ، کالہٕ چھُ آسان تبرُکاتن مانن وول نفر، صُبحس چھُ دپان، "نسا بہٕ چھُس نہٕ مانان۔" تہٕ چون مانُن کیٛاہ کرِ؟ یُس یہِ حظ چھُ سُہ عقیٖدٕ یُس صحابن اوس۔ أسۍ پکو انشاءاللہ برونٛہہ کُن، وُنہِ چھُس بہٕ آیتی یٲژ پران۔ امہِ پتہٕ چھُ صحابہٕ کِتھ پٲٹھۍ أنۍ عملہِ اندر، صحابو کِتھ پٲٹھۍ کٔر تبرُکاتن تھپھ۔ تہٕ بہرحال، ییٚلہِ وۄنۍ تفاسیٖرن کُن گژھو، امام فخر الدین رازی علیہ رحمہ، ییٚمۍ تفسیر کبیر چھُ لیوٚکھمُت، یُس شافعی مسلکُک، یُس مسلک ونو شافعی، یہِ چھُ لیکھان، فرماوان، مورخ چھُ یتھ کتھِ پٮ۪ٹھ متفق، یُس یہِ ترک آل موسیٰ و آل ہارون، یہِ کینٛژھا پتھ کُن ترٛوو موسیٰ علیہ السلامن تہٕ بیٚیہِ ہارون علیہ السلامن، فرماوان، یہِ ہسا اوس تابوت اکھ۔ اتھ تابوتس منٛز ٲسۍ اللہ تعالیٰ ہن تھٲومٕتۍ، اتھ تابوتس منٛز ٲسۍ اللہ تعالیٰ ہن تھٲومٕتۍ موجود۔ کیٛاہ اوسُن موجود تھوٚومُت؟ موسیٰ علیہ السلام سُنٛد عصائے مبارک۔ موسیٰ علیہ السلامن اوس بظاہر انتقال کوٚرمُت، مگر عصا اوس ربن تھوٚومُت محفوظ، محفوظ اوسُن تھوٚومُت۔ فرمان، ییٚلہِ صندوق ووٚتھ، گۄڈٕ وٕچھزیو یہِ صندوق تہِ کوٗتاہ بوٚڑ اوس۔ فرماوان، یہِ اوس ظٲہری ماپہٕ مُطابق، یُس أزیُک میننُک حساب چھُ اَسہِ۔ فرمان، اَمہِ حساب اوس یہِ 1 فُٹ تہٕ 6 آنچہِ اوس یہِ زیوٗٹھ۔ 2 فُٹ تہٕ 6 آنچہِ اوس کھوٚل، 1 فُٹ تہٕ 6 آنچہِ اوس تھوٚد۔ یہِ چھُ کران اَمیُک میجرمنٹ بیان علماء، یوٗتاہ اوس یہِ بوٚڑ یہِ تابوٗت۔ فرمان، اَتھ منٛز اوس موسیٰ علیہ السلام سُنٛد عصا مبارک۔ بیٚیہِ اوس حضرت ہارون علیہ السلام ہُنٛد نعلانِ مقدس، موسیٰ علیہ السلام سُنٛد مویہِ مقدس کینٛہہ بالہِ مبارک۔ بیٚیہِ اوس من سلویٰ، یُس تتھ قوم موسیٰ سٕنٛدِس قومس پٮ۪ٹھ یِمن آسمان کہِ طرفہٕ رٔنِتھ سُہ کھٮ۪ن اوس واتان، من سلویٰ۔ فرمان، اَمِکۍ کینٛہہ حصہٕ تہِ ٲسۍ، اَمِکۍ کینٛہہ ٹُکرٕ ٲسۍ اَتھ منٛز موجود۔ بیٚیہِ ٲسۍ توراتٕکۍ یِم تختی آسہٕ، تورات ٲس لیکھِتھ کینٛژن تختیَن پٮ۪ٹھ، کینٛژن پچہِ کھنجن پٮ۪ٹھ۔ فرمان، تِم کینٛہہ پچہِ کھنجہِ تہِ آسہٕ اَتھ منٛز موجود۔ فرمووُکھ، یِمے ٲسۍ تبرُکات۔ امام فخر الدین رازی علیہ رحمہ فرمان، یِمے ٲسۍ تبرُکات، یِم تبرُکات اَتھ منٛز ٲسۍ۔ اور یِمے وَنے امام بغوی معالم تنزیلس اندر فرماوان، امام بغوی فرماوان، وبقية مما تركوا آل موسى وآل هارون۔ امہِ اندر کیٛاہ چھُ مراد؟ امامو کیٛاہ نیوٗ اتھ مراد؟ فرماوان، وبقية مما تركوا آل موسى وآل هارون، یعنی موسى وهارون نفسهما كان فيه لوحان من التوراة ورداء الألواح التي تكسرت وكان فيها عصاي موسى ونعله وعمامة هارون وعصا وقفيزة من المن سلوى الذي كان ينزل على بني إسرائيل۔ فرمان، اتھ منٛز اوس موسیٰ علیہ السلام سُنٛد نعلانِ مقدس تہِ، ہارون علیہ السلام سُنٛد نعلانِ مقدس، بیٚیہِ اوس ہارون علیہ السلام سُنٛد عمامہ شریف، یُس تِمو پننِس دورس اندر استعمال اوس کوٚرمُت۔ فرمان، تِمے یِہنٛدِ یِم بچیمٕتۍ چیٖز ٲسۍ اتھ منٛز۔ فرمان، یِمن آو وننہٕ، ییٚلہِ تُہۍ یِمن ہٕنٛز زیارت کٔرِو، تۄہہِ میلہِ بے قرار، دِلُن قرار۔ اور یِمن ہُنٛد، امامن ہُنٛد ناو ہیوٚت، یِم چھِ سٲری شافعی مسلکٕکۍ امام۔ گوٚو، اگر أسۍ از برونٛہہ 400، 500، 600، 700 ؤری یا 800 ؤری برونٛہہ گژھو، یِمن چیٖزن پٮ۪ٹھ اوس نہٕ اختلاف۔ اگر کُنہِ جایہِ کٲنٛسہِ بُزرگہٕ سُنٛد کانٛہہ تبرُک آسہِ ہے، یُس تٔمۍ کانٛہہ چیٖز آسہِ ہے، یُس تٔمۍ استعمال آسہِ ہے پننہِ زندگی اندر کوٚرمُت، لُکھ ٲسۍ تَمہِ نِش برکت حٲصِل کران۔ اتھ کتھِ پٮ۪ٹھ اوس نہٕ کُنہِ قٕسمُک اختلاف کِہیٖنۍ تہِ۔ کُس عصا؟ اتھ منٛز اوس موسیٰ سُنٛد عصا مبارک۔ یہِ عصا اوسا آسمان پٮ۪ٹھ ووٚتھمُت؟ نہ، نہ، نہ۔ قرآنن ووٚن، یہِ عصا کیٛاہ اوس؟ اگر أسۍ اکھ عصا وٕچھو، کانٛہہ شخص ما وَنہِ، یہِ اوس چاہے جنتہٕ منٛز آمُت، یہِ عصا، یِہوٚے اوس پننہِ زندگی منٛز تھوٚومُت پانس سۭتۍ موسیٰ علیہ السلامن، اور یِہوٚے اوسُن پتہٕ، ییٚلہِ پتہٕ انتقال اوسُن کوٚرمُت، رۄبن اوس یِہوٚے عصا تھوٚومُت محفوظ۔ یہِ اوس نہٕ رۄبن جنتہٕ پٮ۪ٹھ وولمُت، یہِ اوس امہِ عصہُک چھُ أکِس جایہِ رۄب کران تعریف، فرماوان، ییٚمہِ ساتہٕ مداینس منٛز اوس موسیٰ علیہ السلام، مداینس منٛز یعقوب علیہ السلام سُنٛد، ییٚلہِ تٔمۍ سُنٛد، مطلب، جب اوس دٔچھنہِ نِوان، فرمان، تَمہِ ساتہٕ اوس یہِ آسان، یہِ اوس أکِس کُلِس أکِس لٔنٛڈ وٲلِتھ۔ اَمہِ سۭتۍ اوس تَمہِ ساتہٕ یہِ تیٖر رَچھان، جبر رَچھان۔ یہِ اوس سُے آسان۔ یہِ اوس سُے آسان، ییٚمہِ ساتہٕ وۄنۍ کوہِ طورس پٮ۪ٹھ أمۍ دوٚپ نار وٕچھُن۔ ییٚمہِ ساتہٕ بدوٗنہِ بوٗز مےٚ چھُ نار۔ اور أمۍ دوٚپ، بہٕ کَرٕ أمۍ نِش نار حٲصِل، بہٕ اَنہٕ اَتہِ نارٕ تٮ۪نٛگُل اَکھ تہٕ بہٕ زالہٕ نار۔ خانٛدارِنۍ چھِ تَمہِ ساتہٕ سۭتۍ۔ ییٚمہِ ساتہٕ مداینہِ پٮ۪ٹھ واپَس یِوان ٲسۍ۔ ییٚلہِ اوٚت ووت، اَتہِ آس وَننہٕ، یہِ نہ چھُنہٕ نار، یہِ ہا چھُ رۄب سُنٛد۔ یہِ کیٛاہ اوس کَران؟ یِہوٚے آسان، یُس یہِ اَمہِ ساتہٕ، یہِ اَمہِ برونٛہہ جبر رَچھنَس اوس، چھُنہ سانٮ۪ن یِم سٲنۍ تِم حضرات چھِ، یِم جبر رَچھان چھِ، تِمَن چھُنہ لورِ ہٮ۪ن آسان اَتھَس کٮ۪تھ۔ یِہوٚے لورِ ہٮ۪ن ٲس أمِس تِم جبر رَچھنہٕ خٲطرٕ۔ یِہوٚے آسان چھُ یَتھ منٛز۔ یہِ اوس کُلِس لٔنٛڈ آمٕژ والنہٕ، مگر اَتھ اوس یہِ شرف، یہِ اوس کینٛژھس ٹایمَس پنٛنِس دستِ پاکَس منٛز کٔمۍ روٚٹمُت؟ حضرت موسیٰ کلیم اللہ علیہ الصلوۃ۔ سُے آسان۔ اور رۄبَن دوٚپنَس، یہِ ہسا گوٚو پتھر۔ ییٚلہِ پتھر پیوٚو نا، اَتھ کیٛاہ بنیو؟ اژدہا، یہِ چھُ تیار۔ اور رۄبَن دوٚپُس، ژٕ کر اَتھ تھپھ۔ اور تقاضۂ بشریت، بشریت کہِ تقاضہٕ موٗجوٗب موسیٰ علیہ السلام کھوٗژ۔ بشریت کہِ تقاضہٕ موٗجوٗب۔ ادب تہٕ احترام چھُ یی۔ نتہٕ نبی کھوژا صرفس، نبی کھوژا صرفس، مگر بشریت کہِ تقاضہٕ موٗجوٗب۔ یتھ بشریت شان موسیٰ علیہ السلامس ٲس، یہِ بشریت کھوٗژ، انسٲنیت، انسٲنی شان یۄس موسیٰ علیہ السلامس ٲس، انسٲنی شان مطابق کھوٗژ یِم۔ رۄبن دوٚپُس، پرواے چھُنہٕ کینٛہہ، بنووُتھ واپس بیٚیہِ عصا، دوٚپُس، وۄنۍ کَرُس تھپھ۔ یوٗت کال أمِس دِل دَریو، دوٚپنَس، یہِ چھُے ژےٚ معجزٕ، یہِ لگی ژےٚ معجزٕ کَتہِ بکار؟ ییٚلہِ ژٕ گژھکھ فرعونس نِش، ییٚلہِ ژٕ گژھکھ۔ بیٛاکھ اوس، بیٛاکھ معجزٕ آو أمِس دِنہٕ یدِ بیضاء۔ یعنی ییٚلہِ یہِ پننِس بغلِ شریفس اندر پنُن دستِ پاک ترٛاوان اوس، اورٕ ٲسۍ کران، یہِ اوس آفتابٕکۍ پٲٹھۍ چمکان۔ یہِ اوس یدِ بیضاء۔ کتھ چھِ عصا مبارکٕچ۔ عصا چھُ سُہ چیٖز، اگر أسۍ مویہِ مُقدس وٕچھو، چوٗنٛکہِ مویہِ مُقدس چھُ اِنسان سٕنٛدِس جسمس سۭتۍ ٹچ کٔرِتھ چھُ رۄبن پٲدٕ کوٚرمُت، چھُنا؟ چھُنا؟ یہِ ما چھُ نوٚو؟ مگر عصا چھُ سُہ، یہِ چھُ أکِس کُلِس پٮ۪ٹھ لٔنٛڈ اکھ، لورِ ٹُکرٕ اکھ اَکہِ کُلیُک۔ مگر ییٚلہِ اَتھ چھَنہٕ کٕہٕنۍ تہِ عظمت تیُتھ کال، اَتھ چھَنہٕ کٕہٕنۍ تہِ عظمت۔ یہِ چھُ اَکہِ کُلِچ لٔنٛڈ اَکھ۔ ییٚلہِ یہِ اَکہِ کُلِچ لٔنٛڈ موسیٰ علیہ السلامن پننِس دستِ پاکس منٛز رٔٹ، یہِ روٗز نہٕ وۄنۍ عام لٔنٛڈ۔ اَتھ میوٗل طاقت، اَتھ میٖج برکت۔ یہِ چھُ سُے عصا۔ بیٚیہِ جایہِ کوٚرُس رۄبن اَتہِ سورہ بقرہس اندر بیٛاکھ تعریٖف۔ فرموو، قوم اکھ آو موسیٰ علیہ السلامس نِش۔ دوٚپُس، اَسہِ نہ حظ چھُنہٕ آبٕے۔ اَسہِ نہ حظ چھُنہٕ، یہِ نا ایز نبی ٲسۍ تِم دُنیاہَس اندر۔ قوم آو، دوٚپُس، اَسہِ نہ حظ چھُنہٕ آب قومَس اندر، آب قلت حظ چھِ۔ فرماوان موسیٰ علیہ السلامن تُل پنٕنۍ دستہِ مبارک، أمۍ کوٚر دعا۔ قرآن چھُ ییٚمہِ آیہِ فرماوان، وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ فَقُلْنَا اضْرِبْ بِعَصَاكَ الْحَجَرَ فَانْفَجَرَتْ مِنْهَا اثْنَتَا عَشْرَةَ قَدْ عَلِمَ كُلُّ أُنَاسٍ مَشْرَبَهُمْ كُلُوا وَاشْرَبُوا مِنْ رِزْقِ اللَّهِ وَلَا تَعْثَوْا فِي الْأَرْضِ مُفْسِدِينَ۔ قرآن فرماوان، ییٚلہِ موسیٰ آو، موسیٰ علیہ السلامس لُکھ آے، یِمو کوٚر دعا۔ دوٚپُکھ، موسیٰ، تِمو کوٚر عرض، اے موسیٰ کلیم اللہ، اَسہِ نہ حظ آبٕے قومس۔ أمۍ ہیٚژ پنٕنۍ دستہِ پاک کھڑا کرٕنۍ۔ رۄبن دوٚپُس، مےٚ چھُمے ژےٚ عصا کوٚرمُت عطا۔ مےٚ چھُمے ژےٚ یہِ لوٗر دِژمٕژ، یہِ لوٗر، اَتھ چھِ یہِ عظمت۔ یہِ لوٗر تُل، یہِ لاے کنہِ۔ یہِ لاے، اَمیُک ٹاس تاو کنہِ۔ فرماے، ییٚلہِ کنہِ اَمیُک ٹاس ترٛوو موسیٰ علیہ السلامن، اَتھ گٔے 12 حصہٕ اَتھ کنہِ۔ کٔژ حصہٕ؟ اَکہِ اَکہِ حصہٕ منٛز درٛاو اَکھ اَکھ ناگ۔ یہِ چھُس نہٕ بہٕ وَنان، یہِ چھُ مےٚ قرآنٕے یوت وَنان۔ وُنہِ ووٚن نہٕ مےٚ حدیث، قرآنٕے یوت چھُ وُنہِ۔ اگر یِمن چیٖزن منٛز اکھ رژھ تہِ شرکٕچ گُنجٲیِش آسہِ ہے، اللہ تعالیٰ کرِ ہے نہٕ یِمن چیٖزن ہُنٛد اَمہِ آیہِ بیان۔ فَقُلْنَا اضْرِبْ بِعَصَاكَ الْحَجَرَ، اَمہِ عصُک ٹاس ترٛاو اَتھ کنہِ، فَانْفَجَرَتْ مِنْهُ اثْنَتَا عَشْرَةَ عَيْنًا، فرماوان اَمہِ کنہِ منٛز درٛاے 12 ناگ، قَدْ عَلِمَ كُلُّ أُنَاسٍ مَشْرَبَهُمْ كُلُوا وَاشْرَبُوا مِنْ رِزْقِ اللَّهِ وَلَا تَعْثَوْا فِي الْأَرْضِ مُفْسِدِينَ۔ فرماوان اَتھ ییٚلہِ 12 حصہٕ گٔے، اَکہِ اَکہِ حصہٕ منٛز درٛاو اکھ اکھ ناگ، یعنی اَمہِ کنہِ منٛز درٛاے 12 ناگ۔ کۭتیٛاہ؟ فرماوان یِم یِم لُکھ ٲسۍ، یِمن لُکن ٲسۍ 12 قبیٖلہٕ۔ کٔژ قبیٖلہٕ؟ أکِس أکِس قبیٖلس دیُت رۄبن اکھ اکھ ناگ۔ قد علم كل أناس، فرماوان ہر أکۍ قبیٖلٕکۍ سردارن، ہر أکۍ قبیٖلن، تٔمِس گوٚو پانے علم حٲصِل۔ دوٚپُن، مےٚ چھُ اکھ اکھ ناگ۔ ہر کٲنٛسہِ روٚٹ پننہِ پننہِ حساب اکھ اکھ ناگ۔ رۄبن فرمونکھ، كلوا واشربوا من رزق الله ولا تعثوا في الأرض مفسدين۔ فرماوان، یُس ہا تۄہہِ یہِ آب، رۄب سُنٛد، "كُلُوا واشربوا"، بس کھیٚیِو تہٕ چیٚیِو، "ولا تعثوا في الأرض مفسدين"، یہِ ہا چھو برکت، یہِ ہا چھو رحمت، کھیٚیِو یہِ رحمت، کھیٚیِو یہِ برکت، "ولا تعثوا في الأرض مفسدين"، مگر فتنہٕ تہٕ فساد مہٕ تُلِو۔ تہِ کیٛاہ معنی؟ فتنہٕ تہٕ فساد مہٕ تُلِو۔ یہِ ہسا یِم مےٚ تۄہہِ ناگ دِتۍ، ناگ ہا دِتۍ مو کَمہِ سۭتۍ؟ لورِ ہٕنٛدِ ٹاسہٕ سۭتۍ۔ یۄس ہسا یہِ لوٗر چھےٚ، یہِ ہا چھےٚ موسیٰ ہن پننِس دستِ پاکس منٛز رٔٹمٕژ۔ یہِ ہا دِژمو تۄہہِ اَمچی برکت، یہِ ہا چھِ برکت رۄب سٕنٛز، مگر وسیلہٕ بنیو موسیٰ کلیم اللہ۔ لہذا وقتا واتہِ تۄہہِ ہا میلہِ برکت کٲنٛسہِ ولی سٕنٛدِ سۭتۍ۔ کھٮ۪وان ٲسۍزیو، چٮ۪وان ٲسۍزیو، یہِ چھُو آسان، یہِ چھُ آسان رۄب سُنٛد۔ مگر "ولا تعثوا في الأرض مفسدين"، اَکہِ اَندٕ ٲسِو کھٮ۪وان، مگر بیٚیہِ اَندٕ ٲسِو فتنہٕ تہٕ فساد تُلان۔ بیٚیہِ اَندٕ ٲسِو دَپان، نہ دستگیٖر صٲب کیٛاہ کَرِ؟ بیٚیہِ اَندٕ ٲسِو دَپان، نہ اَتھ منٛز مُقدس منٛز کیٛاہ چھُ؟ اَتھ منٛز چھُ تی آسان، یَتھ عصاہَس منٛز اوس۔ "ولا تعثوا في الأرض مفسدين"، ما پھیر کائناتس اندر فساد تُلان، فتنہٕ تہٕ فساد تُلان، ما تُل فتنہٕ فساد۔ یا چھِ رحمت رۄب سٕنٛز، یا چھُ ولی سُنٛد آسان دستِ پاک، مگر رحمت چھِ آسان۔ فتنہٕ تہٕ فساد ما تُل۔ اللہ اکبر کبیرہ، ہُم چھُ قرآنٕے یوت۔ مگر میانہِ عزیزو، یا گوٚو تَمہِ عصرُک حال۔ نہ، مےٚ کُن چھُوا سٲری، مےٚ کُن چھُوا سارنٕے خیال؟ یا گوٚو تَتھ عصاہَس برکت، یُس عصا روٚٹ کٔمۍ؟ موسیٰ کلیم اللہ پننِس دستِ پاکس اندر۔ مگر میانہِ عزیزو، اَسہِ ہا دیُت رۄبن تیُتھ پیغمبر، جناب محمد رسول اللہ۔ ییٚلہِ صحابن کُنہِ ساتن آبٕچ قلت ٲس آسان، آبٕچ ٲس ضروٗرت پٮ۪وان، تِم تہِ ٲسۍ یِتھَے پٲٹھۍ یِوان در خدمت محمد رسول اللہ۔ موسیٰ سُنٛد قوم اوس کٔمِس نِش گژھان؟ موسیٰ ہَس نِش۔ مگر نبی سُنٛد قوم کوٚت گژھِ؟ نبی صٲبَس نِش گژھِ نا۔ اللہ اکبر کبیرہ، میانیو عزیزو۔ ییٚمہِ ساتہٕ موسیٰ سُنٛد قوم آب منٛگنہِ اوس گژھان موسیٰ کلیم اللہ سٕنٛدِ دربارس اندر، موسیٰ ہس ٲس گۄڈٕ پٮ۪وان لوٗر اَنٕنۍ۔ اللہ، موسیٰ ہس ٲس لوٗر پٮ۪وان تُلٕنۍ، بیٚیہِ پٮ۪وان کٔنۍ ژھانٕنۍ۔ لورِ ہُنٛد ٹاس اوس کنہِ پٮ۪وان ترٛاوُن، کنہِ منٛز ٲسۍ نیران بہنا۔ چھُنہ قرآن؟ مگر ییٚلہِ ہا آسہِ شانہٕ وول پیغمبر،